السلام علیکم ورحمۃ اللہ وبرکاتہ مے چھ ومید زِ میٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک یَتھ منٛز تھٲے مےٚ یَپٲرۍ کِنۍ دۄدَس 2 کِلوٗ یِم تھٲے مےٚ گیسَس پٮ۪ٹھ یوٚتانۍ یِمَن گرٛٮ۪کھ کھَسہِ توٚتانۍ ترٛوو مےٚ یَتھ آبَس منٛز یہِ فَٹکھَر اَمہِ سۭتۍ چھِ أسۍ ژامَن بَناوان گَرِ یہِ چھِ دۄد پھاٹوَنَس لَگان آز ہامو تۄہہِ بہٕ کِتھ پٲٹھۍ بَناو ژامَن گَرِ بہٕ کِتھ پٲٹھۍ رَنہٕ ٹماٹر تہٕ ژامَن تُہۍ وٕچھزیو ویٖڈیو اٮ۪نڈَس تامَتھ اگر کانٛہہ میٛانہِ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت چَنَل کٔرۍزیو لایِک کوٚمٮ۪نٛٹ شِیَر اینٛڈ سَبسکرٛایب بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک فیس بُکَس پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت فیس بُک پیج تہِ کٔرۍزیو ضٔروٗر فالو یَپٲرۍ کِنۍ آیہِ دۄدَس اُبال یہِ لوٚگ گرٛٮ۪کنہِ یہِ چھَنہٕ زیادٕ دۄد گرٛٮ۪کناوُن کِہیٖنۍ نہٕ تیٖتِس ٹایمَس تھوٚو مےٚ آبَس منٛز فَٹکھَر یہِ کوٚملیو اَتھ منٛز یہِ ترٛوو مےٚ أڑہَن أتھۍ منٛز اَتھ تھاو بہٕ أڑِس گَنٹَس ٹھانٛڈ پٮ۪ٹھ تُہۍ وٕچھِو پانَے اوٚڑ گَنٹہٕ گوٚو اَتھ تُل مےٚ ٹھانٛڈ تہٕ ژامَن چھِ پانَے بَنیمٕژ اَتھ چھِ نیوٗل آب ہیوٗ درٛامُت یوٗت تیوٗت گژھِ ژامَن گَرے بَناوُن کیٛازِ پَنٕنۍ گَرچہِ ژامنہِ منٛز چھَنہٕ کانٛہہ تہِ مِلاوَٹ آسان زیادٕ تَر چھِ أسۍ کھٮ۪وان نیٚبرِم ژامَن مارکیٹٕچ ژامَن گُرِس نِش چھِ رَٹان ژامَن گژھِ گَرے بَناوُن مےٚ ہوٚمو تۄہہِ آسان طٔریٖقہٕ سان أسۍ کِتھ پٲٹھۍ چھِ دۄد پھاٹواوان گَرِ یہِ دۄد پھاٹواونُک یہِ چیٖز کَتہِ چھُ میلان یہِ چھِ کھنٛڈ ہیوٗ آسان چھِنہٕ لَکٕر ہِش چھِ آسان یہِ چھِ مارکیٹ میلان تُہۍ ہیٚکِو آسان سان أنِتھ یہِ وۄنۍ پھاٹو مےٚ یہِ دۄد یَتھ تھوٚو مےٚ یَتھ ڈُلِس پٮ۪ٹھ تھوٚو مےٚ یَتھ ڈُپٹہٕ یَپٲرۍ ٹرٛانَسپیرَنٛٹ چھِنہٕ زیادٕ تہِ کِہیٖنۍ نہ چھِ زیادٕ موٚٹ تیوٗتاہ ڈُپٹہٕ چھُ مےٚ نیُن یَتھ منٛز آب بۄن وَسہِ وۄنۍ تُلہٕ بہٕ آستہٕ آستہٕ یہِ ژامَن سٲرٕے یہِ منٛز ترٛاو بہٕ یَتھ ڈُپٹَس منٛز آب نیرِ اَتھ سورُے تَل اَتھ کیٛازِ ڈُپٹہٕ چھِ توٚن سۭتۍ سۭتۍ چھِ اَتھ ژٮ۪ل تہِ دِنۍ اَتھ گژھِ ژامنہِ واٹھ لَگُن یہِ گژھِ نہٕ پھٕٹٕنۍ کِہیٖنۍ نہٕ تہِ ہَمو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ اَتھ کِتھ پٲٹھۍ لَگہِ واٹھ یہِ کِژھ آسہِ گٔمٕژ ییٚلہِ بہٕ یہِ ژَٹہٕ سرٛاکہِ سۭتۍ تُہۍ وٕچھِو پَتہٕ پانَے یِتھَے پٲٹھۍ چھِ اَتھ ژٮ۪ل ژٮ۪ل دیُن برونٛہہ کُن أزِکۍ ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسہِ تِم کَرَن چَنَل سَبسکرٛایب فیس بُکَس پٮ۪ٹھ اگر نٔے چھِ فیس بُک پیج تہِ کَرَن ضٔروٗر فالو یَس ژامَن تہٕ ٹماٹر پَسنٛد چھِ سُہ ؤنۍزیو کوٚمٮ۪نٛٹ بۄکسَس منٛز ضٔروٗر بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تۄہہِ میون ویٖڈیو وٕچھان پنٛنہِ جایہِ ہُنٛد ناو گژھِ ضٔروٗر لیکھُن وۄنۍ ترٛٲو مےٚ یہِ ژامَن سٲری یَتھ منٛز اَتھ دِمہٕ بہٕ پرٛٮ۪س اَصٕل پٲٹھۍ تمہِ پَتہٕ ترٛاو بہٕ اَتھ منٛز ٹھنٛڈٕ آب تہِ ٹھنٛڈٕ آب چھُ ضٔروٗری تھاوُن تُہۍ وٕچھِو مےٚ کِتھ پٲٹھۍ دِژ پرٛٮ۪س اَتھ تُہۍ ہیٚکِو بیٚیہِ تہِ کُنہِ بانَس منٛز تھٲیِتھ یَتھ بۄن جٲلۍ ہِش آسہِ یَتھ آب بۄن نیرِ سون مقصد چھُ آب گژھِ ژامنہِ منٛز واپَس نیرُن سُہ تُہۍ ڈُپٹہٕ رٔٹِو یا بیٚیہِ کانٛہہ چیٖز رٔٹِو آب گژھِ بۄن نیرُن اَتھ وۄنۍ وَٹہٕ بہٕ یہِ اَصٕل پٲٹھۍ یہِ ژامَن ٹایِٹ ٹایِٹ وَٹہٕ بہٕ یہِ ڈُپٹِس کَرٕ بہٕ اَصٕل پٲٹھۍ ٹایِٹ تھپھ پٮ۪ٹھٕ ترٛاو بہٕ اَتھ تُرُن آب ٹھنٛڈٕ آب چھُ اَتھ ترٛاوُن اَنٛدَر تہِ تہٕ نٮ۪بَر تہِ تمہِ پَتہٕ چھِ یہِ بنٛد کَرُن تھاو بہٕ یہِ أڑِس گَنٹَس یا أکِس گَنٹَس تھاو بہٕ یِتھَے پٲٹھۍ یہِ اَتھ پٮ۪ٹھ چھِ یہِ سورُے آب اَمہِ منٛز تمہِ پَتہٕ تَلہٕ بہٕ یہِ ژامَن برونٛہہ کُن وٕچھِو تُہۍ پانَے اَتھ کیٛاہ کَرٕ بہٕ نٮ۪بٕرۍ کِنۍ تہِ چھِ اَتھ تھوڑا ٹھنٛڈٕ آب ترٛاوُن وۄنۍ تھٲو مےٚ یہِ ژامَن یَتھ منٛز تُہۍ وٕچھِو اَتھ کِتھ پٲٹھۍ چھِ آب پٔشپا اَتھ پَشپی یہِ سورُے آب یہِ گژھِ خۄشِک أنٛدٕرۍ کِنۍ وۄنۍ مےٚ ترٛوو مےٚ یَتھ دٔج اَکہِ گٲنٛٹہِ باد تُہۍ وٕچھِو آب چھا سورُے پَشپیومُت ژامَن چھِ واریاہ زیادٕ سافٹ گٔمٕژ وۄنۍ تھاومو تۄہہِ بیٚیہِ نِکرٲوتھٕے کۭژاہ اَصٕل آسہِ گٔمٕژ پیٖس ہیٚکِو تُہۍ پَنٕنۍ حِساب کٔرِتھ کانٛہہ چھِ ویٚٹھۍ پیٖس تہِ کَران کانٛہہ چھِ زٔویٖل تہِ کَران کانٛہہ چھِ بٔڑۍ کَران کانٛہہ چھِ لۄکٕٹۍ کَران سُہ چھِ پَنٕنۍ مرضی کُس کِتھ پٲٹھۍ کیٛاہ آسہِ ژامَن کَٹ کَران گۄڈٕتھٕے ژَٹہٕ بہٕ یَتھ یہِ سایڈَس یہِ تھوڑا یوکُن تمہِ پَتہٕ گژھن اَتھ اَصٕل پٲٹھۍ کھَنٛج کیٛازِ یہِ چھِ تھوڑا ہَم کوٗن اَتھ یہِ کَڑَس بہٕ سایڈَس کُن تمہِ پَتہٕ گژھن اَتھ اَصٕل پٲٹھۍ کھٔنٛج تُہۍ وٕچھِو برونٛہہ کُن بہٕ چھَس نہٕ زیادٕ پَنَس پٕلیٹَس منٛز ژامَن نِکراوان کہِ بہٕ چھَس اَتھسٕے منٛز نِکراوان تہٕ مےٚ چھِنہٕ یِتھ پٲٹھۍ آے یِوان کہِ پھِر بھی کَرٕ بہٕ کوٗشِش یِتھ پٲٹھۍ نِکراونٕچ چلو وٕچھو کیٛاہ گژھِ برونٛہہ کُن مےٚ باسان مےٚ ما پیٚیہِ لاسٹَس ژامَن اَتھَس منٛز تُلٕنۍ پَتہٕ نِکراوٕنۍ کیٛازِ مےٚ چھِنہٕ یِتھ پٲٹھۍ آے یِوان کہِ بہٕ چھَس اَتھَس منٛز ژامَن نِکراوان کِتھ پٲٹھۍ تُہۍ وٕچھِو وۄنۍ مۄکلاے مےٚ یَتھ ژامنہِ کھَنٛجہِ کٔرِتھ تُہۍ ؤنۍزیو مےٚ کوٚمٮ۪نٛٹ بۄکسَس منٛز یِم کٔژ کھَنٛجہِ آسَن وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ تیٖل یَتھ منٛز تیٖل یی اَصٕل پٲٹھۍ اَتھ منٛز ترٛاو بہٕ اَکہِ اَکہِ ژامَن بِسمِ اللہ یہِ چھِ فرٛاے کَرٕنۍ اَصٕل پٲٹھۍ نہ چھِ زیادٕ بٕلیک کَرٕنۍ نہ چھِ زیادٕ وایِٹ تھاوٕنۍ بہٕ چھَس نہٕ زیادٕ بٕلیک ژامَن تَلان کینٛہہ تُہۍ وٕچھِو برونٛہہ کُن کِتھ پٲٹھۍ تَلہٕ یہِ بہٕ مہ کَرٕ زیادٕ وَزٕج یہِ یا زیادٕ کِرٛہِنۍ مہ کَرٕ بہٕ اَتھ منٛز ترٛاو نہٕ بہٕ بازرٕکۍ ٹماٹر کِہیٖنۍ اَتھ منٛز ترٛاو بہٕ ٹماٹر جوٗس یا اَسہِ پَنٕنٮ۪ن ٹماٹرَن چھُ کوٚڑمُت یَتھ بٲتلہِ منٛز چھِ تھوٚمُت سٹور کٔرِتھ اَتھ چھِ پٮ۪ٹھ ڈَکَن کیٛازِ ڈَکَن چھِ اَمہِ آیہِ آمُت چُس کَرنہٕ اَتھ بنٛد اَتھ گژھِ نہٕ اِیَر منٛز اَژُن کینٛہہ ہوا گژھِ نہٕ منٛز اَژُن کینٛہہ تُہۍ وٕچھِو یَتھ تُل مےٚ ڈَکَن تھوٚد اَتھ چھِ جوٗسَس تیُتھُے مُشک یِوان یُتھ ییٚتِس زَر بوٚرمُت چھُ اَتھ منٛز یَپٲرۍ دِمہٕ بہٕ ژامنہِ تہِ پھِر آسہِ اَکہِ سایڈٕ فرٛاے گٔمٕژ
یہِ ٹماٹر جوٗس کَتہِ اوٚن مےٚ اَمیُک ویٖڈیو تہِ چھُ مےٚ تۄہہِ شِیر کوٚرمُت. اگر نہٕ سُہ ویٖڈیو کٲنٛسہِ وٕچھمُت آسہِ کہِ تَمہِ ویٖڈیوٕچ لِنٛک دِمہٕ بہٕ بیٚیہِ کوٚمنٹ باکسَس منٛز, تُہۍ ہیٚکِو سُہ وٕچھِتھ اَسہِ کۭتیٛاہ ٹماٹر ٲسۍ پنٛنہِ وارِ منٛز, مےٚ کۭتیٛاہ اوٚن جوٗس کٔڑِتھ, مےٚ کَتہِ اوٚن جوٗس کٔڑِتھ, مےٚ کِتھ پٲٹھۍ پاکوایہِ اَمہِ بٲدلہٕ, تُہۍ وٕچھِو سُہ ویٖڈیو تہِ, بہٕ دِمو تَمِچ لِنٛک تۄہہِ کوٚمنٹ باکسَس منٛز ضٔروٗر. وۄنۍ کَرٕ بہٕ یہِ ژامَن دۄنوٕیو طرفہٕ کَرٕ بہٕ یہِ اَصٕل پٲٹھۍ فرٛاے. یہِ تُہۍ وٕچھِو برٛونٛہہ کُن یہِ کِتھ پٲٹھۍ کَرٕ بہٕ فرٛاے. وۄنۍ گٔے یہِ فرٛاے, مےٚ باسان وۄنۍ گٔے یہِ فرٛاے, وۄنۍ کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر, زیادٕ بٕلیک تہِ چھِنہٕ ژامَن آسان کَرٕنۍ کِہیٖنۍ نہٕ. وۄنۍ کَڑٕ بہٕ یہِ اَکہِ اَکہِ اَمہِ منٛز نٮ۪بَر, پَتہٕ یُس تیٖل روزِ اَتھ کَرایہِ منٛز اوٚڑ تیٖل کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر, اَتھ منٛز ترٛاوٕ بہٕ پَتہٕ باقٕے مَصالہٕ آسہِ مےٚ ترٛاوُن کینٛہہ آسہِ مےٚ ترٛاوُن. بیٚیہِ ہاوو تۄہہِ بہٕ ژامَن کِتھ پٲٹھۍ چھِ رَنان. بہٕ ترٛاو نہٕ اَتھ منٛز زیادٕ مَصالہٕ کینٛہہ, بہٕ کَرٕ اَتھ منٛز بَس اَکُے مَصالہٕ یُس سبزی مَصالہٕ, باقٕے ترٛاو نہٕ بہٕ اَتھ منٛز کِہیٖنۍ. سبزی مَصالہٕ یُس ترٛاو بہٕ اَتھ منٛز, یَتھ منٛز ترٛوو مےٚ کوٚڑ مےٚ اوٚڑ تیٖل نٮ۪بَر, اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اَکھ وٕنۍ, یہِ کَرنہٕ بہٕ اَصٕل پٲٹھۍ فرٛاے. فرٛاے گٔژھِتھ ترٛوو مےٚ اَتھ منٛز تھوڑا نُن چَمچہٕ اَکھ, بیٚیہِ لیٚدرِ چَمچہٕ اوٚڑ, بیٚیہِ ترٛاوو مَرژٕوانٛگَن چَمچہٕ اَکھ زٕ اَتھ منٛز. تَمہِ پَتہٕ چھُ کَرُن یہِ گَنٛڈٕ بیٚیہِ فرٛاے. بیٚیہِ ترٛاو بہٕ یَتھ منٛز رُہَن چَمچہٕ اَکھ یُس مےٚ دٔگِتھ چھِ تھوٚمُت. بیٚیہِ ترٛاو بہٕ اَتھ منٛز سبزی مَصالہٕ چَمچہٕ اَکھ, میٖٹ مَصالہٕ یِتھ پٲٹھۍ آسان چھِ چِکَن مَصالہٕ تِتھَے پٲٹھۍ چھِ سبزی مَصالہٕ تہِ الگ یِوان. وۄنۍ کٔر مےٚ گَنٛڈٕ اَصٕل پٲٹھۍ بیٚیہِ فرٛاے, اَتھ منٛز ترٛاو بہٕ یہِ جوٗس بٲتَل اَکھ, تَمہِ پَتہٕ کَرٕ بہٕ یہِ بیٚیہِ 10-15 مِنٹَن فرٛاے, جوٗس گَنٛڈٕ یہِ مَصالہٕ وَصالہٕ, اَتھ دِمہٕ بہٕ اَصٕل پٲٹھۍ تٔلیُن. تَمہِ پَتہٕ ترٛاو بہٕ اَتھ منٛز آبہٕ چونٛچہِ اَکھ کَمٕے, زیادٕ نہٕ کینٛہہ. تَمہِ پَتہٕ ترٛاو بہٕ اَتھ منٛز ژامَن, تُہۍ وٕچھِو برونٛہہ کُن. وۄنۍ ترٛوو مےٚ اَتھ منٛز آبہٕ چونٛچہِ اَکھ تہِ, وۄنۍ ترٛاو بہٕ اَتھ منٛز ژامَن. تَمہِ پَتہٕ دِمہٕ بہٕ 10-15 مِنٹَن خٲطرٕ دِمہٕ بہٕ اَتھ گرٛٮ۪کہٕ 5-6, تَمہِ پَتہٕ گژھِ یہِ تیار. وۄنۍ ترٛاو بہٕ سٲری ژامَن اَتھ منٛز, تُہۍ وٕچھِو ژامَن کِژھ تَلنہٕ چھِ آمٕژ. وۄنۍ کَرٕ بہٕ یہِ ژامَن تہٕ جوٗس مِکٕس, پٮ۪ٹھ تھاو بہٕ اَتھ ٹھانٛڈ. اَتھ منٛز ترٛوو مےٚ اَکھ چَمچہٕ میتھ, خۄشِک میتھ ترٛوو مےٚ اَتھ منٛز, بَس زٕے مَصالہٕ کٔرۍ مےٚ اَتھ منٛز یوٗز. وۄنۍ تھاو بہٕ اَتھ ٹھانٛڈ 15 مِنٹَن یا 10 مِنٹَن خٲطرٕ, ییٖتِس کالَس اَتھ تھوڑا آب کَم گژھِ, جوٗس کَم گژھِ, تھوڑا مۄٹہِ. وٕچھو میانہِ ویٖوٲرٕس, ژامَن تہٕ ٹماٹر گٔے تیار. أزیُک ویٖڈیو اگر میانہِ ویٖوٲرسَن اَصٕل باسے, تِم کَرَن چَنل سَبسکرٛایب, سۭتۍ سۭتۍ کَرَن لایِک تہِ.